حالٕے چھےٚ گٔمٕژ اکھ ریسرچ دَپان ہَنٛد چھےٚ کینسرس علاج۔ چھَنا؟ ہَنٛدِ چھِ زٕ ژور قٕسٕم۔ کۄس کۄس؟ ژۄکہٕ لۄڈُر، ژۄکہٕ لۄٹُر۔ آز چھُ سونٛتہٕ کال چلان، چھُنہٕ حظ؟ آغہٕ صٲب، تُہۍ چھِو حکمتس سۭتۍ روٗدۍمٕتۍ۔ حکمت چھو تۄہہِ کٔرمٕژ، تۄہہِ چھو پریکٹس حکمت ہٕنٛز واریاہس ٹایمس۔ 35 ؤرین اوسُس بہٕ کنٹِنیو۔ کنٹِنیوس حکمت زانان تہٕ لُکھ ٲسۍ استفادٕ حٲصِل کران تۄہہِ نِش۔ زبردست۔ سونٛتھ کال یُتھُے ٲسۍ، وۄنۍ چھُ گوٚمُت یہِ کم۔ لُکھ ٲسۍ، سبزی آسہٕ نہٕ آسان، آز چھِ آٹوٗ آسان گامہٕ پتہٕ گامہٕ، گلی پتہٕ گلی، مُختٔلِف سبزی ہٮ۪تھ۔ مگر کینٛہہ وق برونٛہہ اوس نہٕ کینٛہہ۔ مےٚ تہِ چھُ ذہنس منٛز یہِ رژھ رژھ کہِ اَسہِ ٲس موج، سۄ ٲس گژھان أبِج اَنان، کرٛالہٕ مٔنٛڈۍ اَنان، بِلکُل۔ ہَنٛد اَنان۔ بِلکُل۔ یِم ٲسۍ گاسہٕ، یِم چھِ یِمے آز أسۍ چیٖز، وَنان یِمن وَنان عقاقیٖر۔ یِمن وَنان چھِ عقاقیٖر، عین قاف الف قاف یے رے، عقاقیٖر، جڑی بوٹیاں۔ سبزی، بقول۔ بقول، سبزی، خضروات۔ خضروات تہِ گٔے سبزی، تِمن منٛز گٔے کرٛالہٕ مٔنٛڈۍ، تِمن منٛز گٔے أبِج، گُلہٕ، ژۄکہٕ لَٹر، ژۄکہٕ ژٕنہِ، درٛۄبہٕ، بوٗز تہٕ یِم چیٖز چھِ یِم چھِ اللہ تعالیٰ ہن تھٲومٕتۍ۔ بیٲرۍ گژھِ ہٮ۪تھ۔ کرٛٮ۪ژٕ، کرٛٮ۪ژھ، ہَنٛد۔ ہَنٛدِ چھِ زٕ ژور قٕسٕم۔ کۄس کۄس؟ کوٗہ ہَنٛد، کوٗہ ہَنٛدِ وَنان چھِ ہاکہٕ ہَنٛد۔ بیٛاکھ گوٚو کاسٕنۍ ہَنٛد، سۄ گٔے وارِ ہَنٛد۔ بوٗز سا؟ اہن حظ۔ یہِ گٔے ساروی کھۄتہٕ ٹاپ۔ وارِ ہَنٛد یۄس آسہِ۔ کاسٕنۍ ہَنٛد۔ کاسٕنۍ۔ فیٖور چھُ نٮ۪بر نیران اَمہِ سۭتۍ۔ اَمے موٗجوٗب ٲسۍ تیٚلہِ لوسن دِوان گۄڈٕ کاسٕنۍ ہَنٛدِ سۭتۍ بَتہٕ۔ اچھا، بیٚیہِ جناب عٲلی، تَمہِ پَتہٕ گوٚو کوٗہی ہَنٛد۔ ہَنٛدِ کوٗہی، نیٖرِ ہَنٛد۔ یَتھ نیٖرِ ہَنٛد وَنان۔ جنٛگلَن منٛز چھَنہ آسان۔ بیٛاکھ گٔے سازٕ ہَنٛد۔ یۄس یِمَن چھِ آسان بَٹھٮ۪ن تہٕ بیرَن۔ سۄ چھِ آسان زیادٕ تَپٲری خانپوٗرۍ کِنۍ، کنژٕرۍ پوٗرۍ کِنۍ، ہَبٕرۍ کِنۍ۔ سُہ چھُ آسان یِمَن بیرَن۔ سۄ چھےٚ پھۄلان، تَتھ چھِ پوش تہِ پَتہٕ پَتہٕ نیران۔ ہَنٛدِ پوش۔ تِمَن وَنان سازٕ ہَنٛد۔ سۄ چھِ گرمٕے پَہَن آسان۔ بوٗز مگر وۄنۍ چھِ گٔمٕژ حالٕے چھےٚ گٔمٕژ اَکھ ریسرچ دَپان ہَنٛد چھےٚ کینسرس علاج۔ چھَنا؟ ژۄک اَکھ، بۄٹہٕ ژیرٕ، بۄٹہٕ ژیرٕ۔ ژیرٕ تہِ چھِ کینسرس علاج، ہَنٛد تہِ چھِ۔ شیخ العالم اوس ہَنٛد تہٕ وۄپَل ہاکھ کھٮ۪وان۔ یُس اوہر کَڑِ وۄپَل ہاکَس تہٕ ہَنٛدے، سُے نِیہِ وَوِ سٮ۪نٛدے تار۔ بوٗز سا؟ کیٛاہ وَنَے؟ مگر یہِ چھُ وۄنۍ گوٚمُت، وۄنۍ چھِ أسۍ اَمہِ نِش دوٗرۍ گٔمٕتۍ، وۄنۍ چھِنہٕ أسۍ یِم چیٖز کھٮ۪وان کینٛہہ، یہِ گوٚو اَسہِ گاسہٕ وۄنۍ۔ ییٚمہِ دۄہ سانہِ ہَنٛد رَنَن، بہٕ چھُس تَمہِ دۄہ واریاہ بَتہٕ کھٮ۪وان۔ بہٕ چھُسَکھ دَپان، بہٕ چھُس دامہٕ چَلان۔ تہٕ تۄہہِ کیٛاہ باسان وۄنۍ، أسۍ کیٛازِ گٔے یِمو سبزیو، یِمو قۄدرٔتی نعمژو نِش دوٗر؟ أبجہِ، ہَنٛدِ، ژۄکہٕ لَڈرٕ، یِمو یعنی چیٖزو نِش۔ اَسہِ ترٛوو اَصٕل تہٕ فرہَس کُن گٔے۔ بٮ۪مارِ تہِ گٔے زیادٕ تَمے سۭتۍ، کیٛازِ اَسہِ کھیوٚو وۄنۍ مصنوٗعی سورُے۔ اَصلی کھیوٚو نہٕ اَسہِ پَتہٕ کینٛہہ۔ یُس پَنُن اَصٕل اَسہِ اوس، تہِ کھیوٚو نہٕ کینٛہہ۔ بَس، وۄنۍ کیٛاہ وَنَے بہٕ؟ تۄہہِ چھا باسان واپس ہٮ۪کو أسۍ وٲتِتھ بیٚیہِ اوٚتُے، اَسہِ پیٚیہِ ضوٚرَتھ اَمِچ؟ آ، آسہِ وقت سُے۔ تی واتہِ، تی واتہِ، تی چھِ آز کھٮ۪وان۔ کیٛازِ یِم زَن وٕنکیٚنَس حکیٖم چھِ، وٕنکیٚنَس کَران چھِ علاج یوٗنٲنی حکیٖم، تِم چھِ بیٚیہِ یِمَے چیٖز تھاوان۔ بوٗز سا؟ تِم چھِ بیٚیہِ یِمَے چیٖز۔ برٛیٚیہِ، برٛیٚیہِ ترٛیش، سَزٕ پوش، سۄژلہِ بیول، بیٚیہِ کَران بید مُشُک، بیٚیہِ چھِ تی، بیٚیہِ ووت توٚتُے وقت۔ تہٕ مےٚ دیٖزیو معٲفی، مےٚ دیُتوٕ تۄہہِ واریاہ تکلیٖف آز۔ اَسہِ کَرِ واریاہ کَتھ مٲلۍ پَتھرو۔ تہٕ اللہ تعالیٰ ہَن یوٚژھ تہٕ بیٚیہِ تہِ کَرو مُلاقات۔ اِنشاء اللہ۔ اِنشاء اللہ۔